شناختُک حق چھُ، یہِ چھُ معاشرس منٛز زندگی گُزارنہٕ خٲطرٕ، تاکہِ تُہۍ پرٛزناوُن اکھ بیٛاکھ۔ یہِ چھُ آیڈینٹیفکیشن خٲطرٕ، معاشرتی شناختُک حق تہِ دِتُکھ أتھۍ موقعس پٮ۪ٹھ۔ امہِ حوالہٕ کیٛاہ فرمووُکھ؟ نبی علیہ السلامو فرمووُکھ، جاہلیتس منٛز ہسا اوس اکھ بوٚڑ معاملہٕ اکھ۔ یِم بجہِ زٲژ سۭتۍ ٲسۍ تعلق تھاوان، تِم ٲسۍ لۄکٹہِ زٲژ والٮ۪ن حقیٖر سمجھان۔ یہِ چھُ اہم کتھ، اتھ چھُ سانٮ۪ن موجودٕ حالاتن سۭتۍ تعلق۔ یہِ نۄقطہٕ سمجھزیو۔ جاہلیتس منٛز یِم بجہِ زٲژ سۭتۍ ٲسۍ تعلق تھاوان، تِم ٲسۍ لۄکٹہِ زٲژ والٮ۪ن حقیٖر سمجھان۔ پتہٕ ییٚلہِ وقت گُزریو، یِم لۄکچہِ زٲژ سۭتۍ ٲسۍ تعلق تھاوان، یِمو ہیوٚت ژوٗرِ ژھیٚپہِ پنُن نسب بدلاوُن۔ یِمو ہیوٚت ژوٗرِ ژھیٚپہِ پنُن نسب بدلاوُن۔ اگر بہٕ سادٕ الفاظن منٛز سمجھاو، یِم بجن زٲژن سۭتۍ ٲسۍ تعلق تھاوان، تِم ٲسۍ لۄکچن زٲژن سۭتۍ تعلق تھاون والٮ۪ن کمزور سمجھان، حقیٖر سمجھان۔ یِم لۄکچہِ زٲژ سۭتۍ ٲسۍ تعلق تھاوان، آہستہٕ آہستہٕ ہیٚژ یِمو پنٕنۍ ذات تبدیٖل کرٕنۍ۔ کیازِ؟ یِمو دوٚپ، اسہِ تہِ کرن لُکھ عزت، أسۍ تہِ بنو معاشرس منٛز معزز، أسۍ تہِ بنو معاشرس منٛز محترم۔ یِمو کوٚر پنٕنۍ ذات تبدیٖل، یِمو کوٚر پنٕنۍ نسبت بجہِ زٲژ کُن۔ ہے، أسۍ چھِ ہۄتھ زٲژ سۭتۍ تعلق تھاوان، حالانکہِ یِم ٲسۍ نہٕ اتھ زٲژ سۭتۍ تعلق تھاوان۔ یہِ چھُ از تہِ گژھان۔ یہِ گوٚو پتھ کُن تہِ۔ کٔشیٖرِ ہٕنٛز تاریٖخ چھِ، ییٚتہِ بدلوو لُکون ذات، ییٚتہِ بدلوو لُکون نسب نام۔ کیازِ سا؟ نوکری حٲصِل کرنہٕ باپتھ۔ ییٚلہِ نوکری میلے، بددیانتی پٮ۪ٹھ یہِ نوکری۔ ییٚلہِ نوکری میلے، امہِ پتہٕ لوٹے پننہِ اصلہِ زٲژ کُن، پننہِ اصلہِ زٲژ کُن واپس۔ ییٚتہِ بدلووُکھ ذات تہِ، نسب نام تہِ۔ مےٚ کٔرۍزیو معاف، مگر یہِ چھُس بہٕ فیکٹ تۄہہِ ونان۔ کٔشیٖرِ منٛز بنے شاہ شیخ، شیخ بنے وقتس پٮ۪ٹھ شاہ۔ ییٚتہِ آیہِ ذات بدلاونہٕ۔ یِم کاندرو ٲسۍ، تِم بنے صوٗفۍ، صوٗفۍ بنے کاندرو۔ وقتی طور یُس فٲیدٕ یِمن تُلُن اوس، سُہ تُلُکھ۔ تَمہِ پتہٕ لوٹے پننِس اصلِس زٲژ کُن واپس۔ اگر یِمن ذاتن سۭتۍ کٲنٛسہِ تعلق تھاوُن، سُہ نِیہِ نہٕ پانس کُن کینٛہہ۔ یہِ چھُس بہٕ عموٗمی کتھ ونان کہِ ییٚتہِ تہِ گوٚو یہِ معاملہٕ۔ ذات بدلاوٕنۍ۔ کیازِ سا؟ یتھ زٲژ چھُنہٕ معاشرس منٛز احترام زیادٕ کِہیٖنۍ، ہۄتھ زٲژ چھُ احترام۔ بہٕ یِمہٕ تھوڑا محترم سمجھنہٕ۔ نبی علیہ الصلوۃ والسلامو فرموو، امہِ نِش چھُ منع کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنٕنۍ ذات ٲسۍزیو نہٕ بدلاوان، پنٕنۍ ذات ٲسۍزیو نہٕ بدلاوان۔ ذات چھنہٕ کانٛہہ لۄکٕٹ تہٕ بٔڑ آسان۔ زٲژ کٲنٛسہِ بٔڑ، کٲنٛسہِ ذات بٔڑ آسہِ یا لۄکٕٹ آسہِ، یہِ چھُنہٕ أمۍ سٕنٛدِ محترم آسنٕچ علامت کینٛہہ۔ یہِ چھُنہٕ أمۍ سٕنٛدِ معزز آسنٕچ علامت کینٛہہ۔ أمۍ سٕنٛدِ معزز آسنٕچ علامت چھِ صرف تقویٰ۔ کانٛہہ لۄکچہِ زٲژ سۭتۍ تعلق تھاوُن، مُتقی آسہِ۔ مےٚ چھُ واریاہ لَٹہِ وُچھمُت عرب دُنیاہَس منٛز، عرب دُنیاہَس منٛز۔ رۄب سٕنٛزٕے دٔے چھُ مےٚ چشمو وُچھمُت، یِم ڈُوَن وٲلۍ آسان، تِم کھسان اِمامتَس، پٔتۍ کِنۍ آسان سردار پَران نٮ۪ماز۔ معیار چھُ تقویٰ۔ معیار چھُنہٕ بجہِ زٲژ سۭتۍ تعلق تھاوُن۔ قریشی آسُن چھُنہٕ معیار کینٛہہ، ہاشمی آسُن چھُنہٕ معیار کینٛہہ۔ مُمکِن چھُ قریشی آسہِ کانٛہہ، مگر آسہِ نہٕ مُتقی کینٛہہ۔ ہاشمی آسہِ کانٛہہ، آسہِ نہٕ پرہیزگار کینٛہہ۔ اتھ نسبت آسہِ لۄکچہِ زٲژ سۭتۍ کانٛہہ تعلق تھاوان وول، سُہ آسہِ مُتقی۔ ییٚلہِ سُہ اتھٕ آسہِ تھوٚد تُلان، رۄب آسہِ نہٕ تٔمۍ سٕنٛدِ اتھٕ خٲلی لوٹاوان۔ معیار چھُ تقویٰ۔ نبی علیہ الصلوۃ والسلام فرمووُکھ، "ومن ادعى إلى غير أبيه۔" رسول اللہ صلی اللہ علیہ وسلم فرموو، یُس شخص پنُن نسب بدلاوِ، یُس شخص پنٕنۍ ذات بدلاوِ، یا یُس غلام ونہِ کہِ بہٕ چھُس نہٕ فلٲنۍ سُنٛد غلام کینٛہہ، میون آقا چھُنہٕ فلٲنۍ کینٛہہ، میون آقا چھُ فلٲنۍ، کیازِ؟ یہِ دپہِ فلٲنِس کُن کرِ یہِ پنٕنۍ نسبت، امہِ موٗجوٗب سُہ آسہِ بجہِ زٲژ سۭتۍ تعلق تھاوان۔ محمد عربیو فرموو، أمِس شخصس، فعليه لعنة الله، أمِس شخصس پٮ۪ٹھ چھُ رۄب سٕنٛز لعنت۔ یُس ذات بدلایہِ، پنُن نسب بدلایہِ، أمِس پٮ۪ٹھ چھُ رۄب سٕنٛز لعنت۔ والملائكة، أمِس پٮ۪ٹھ چھُ رۄب سٕنٛدٮ۪ن ملائکۃ المقربین ہٕنٛز لعنت۔ والناس أجمعين، أمِس پٮ۪ٹھ چھُ تمام لوٗکن ہٕنٛز لعنت۔ گوٚو نبی علیہ الصلوۃ والسلامو کوٚر معاشرتی شناختُک حق اتھ موقعس پٮ۪ٹھ بیان۔ أسۍ چھِ دُنیاہَس منٛز زندگی گُزاران، یہِ چھا آیڈینٹیفکیشن؟ بہٕ چھُس أکِس زٲژ سۭتۍ تعلق تھاوان، تُہۍ چھِو بیٚیِس زٲژ سۭتۍ تعلق تھاوان۔ یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِ باعزت آسنُک معاملہٕ، یہِ چھُنہٕ معیار باعزت آسنُک کینٛہہ۔ بَٹھ گَنَے، یہِ چھُنہٕ باعزت آسنُک معیار کینٛہہ۔ لون تہٕ تانترے، یہِ چھُنہٕ باعزت آسنُک معیار کینٛہہ۔ تی چھُ سمجھٲو رسول کریم صلی اللہ علیہ وسلم۔ یہِ چھُ صرف لتعارفوا۔ یہِ چھُ صرف تعارُف خٲطرٕ، اورٕ یورٕ پرٛزناونہٕ خٲطرٕ۔ ان اکرمکم عند اللہ۔ محترم چھُ سُہ یُس متقی آسہِ۔ پتہٕ سُہ لون ٲسۍتن، تانترے ٲسۍتن، بٹ ٲسۍتن، گنٲے ٲسۍتن یا بدل کُنہِ زٲژ سۭتۍ تعلق ٲسۍتن تھاوان۔ محترم چھُ سُے یُس یوٗتاہ زیادٕ متقی آسہِ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ عزیزو، معاشرتی شناختُک حق کوٚر اتھ موقعس پٮ۪ٹھ بیان رسول کریم صلی اللہ علیہ وسلم۔ یُس نو مولوٗد آسہِ، یعنی یُس زا بچہِ آسہِ، أمۍ سُنٛد نسب گژھِ محفوٗظ روزُن۔ اتھ تہِ دیُت تحفظ رسول کریم صلی اللہ علیہ وسلم۔ دورِ جاہلیتس منٛز ٲسۍ أکِس خاتوٗنہِ سۭتۍ 10 10 مرد کران رشتہٕ۔ 10 10 مرد ٲسۍ أمِس سۭتۍ نزدیٖکی کران حٲصِل۔ پتہٕ ییٚلہِ بچہٕ اوس أمِس زٮ۪وان، اتہِ اوس جھگڑٕ بنان، ہے، یہِ کٔمۍ سُنٛد بچہٕ چھُ؟ یہِ چھا ہُمۍ سُنٛد، یہِ چھا ہُمۍ سُنٛد، یہِ چھا فلٲنۍ سُنٛد، یہِ چھا فلٲنۍ سُنٛد؟ کیازِ أمِس خاتوٗنہِ سۭتۍ اوس آسان 10 شخصو ودگٲری کٔرمٕژ۔ پتہٕ اوس گژھان اتھ معاملس منٛز جھگڑٕ۔ نبی علیہ السلامو فرموو، یُس یہِ نو مولوٗد چھُ، أمۍ سُنٛد یُس نسب چھُ، یہِ گژھِ محفوٗظ روزُن۔ امیُک تحفظ کوٚر رسول کریم صلی اللہ علیہ وسلم۔ فرموو، بچہٕ چھُس تٔمۍ سُنٛدُے، ییٚمہِ سٕنٛدِ نُطفہٕ سُہ زاو، ییٚمہِ سٕنٛدِس بسترس پٮ۪ٹھ سُہ زاو۔ بچہٕ چھُ تٔمۍ سٕے کُن منسوٗب۔ بچہٕ چھُ تٔمۍ سٕے کُن منسوٗب، ییٚمہِ سٕنٛدِس بسترس پٮ۪ٹھ سُہ زاو، ییٚمہِ سٕنٛدِ نُطفہٕ سۭتۍ سُہ زاو۔ بچہٕ چھُ أمۍ سٕے کُن منسوٗب۔ یِہوٚے چھُ أمِس مول۔ دورِ جاہلیتس منٛز ٲسۍ بدکٲری واریاہ گژھان، از تہِ چھِ گژھان۔ ژوٗرِ ژھیٚپہِ، یاد تھٲیزیو، ژوٗرِ ژھیٚپہِ گژھان از تہِ بدکٲری۔ میانیو بیٚنیو، میانیو ماجو، رۄبس مہٕ کٔرِو پننِس عفتس رٲچھ، رۄب کٔرِنو عزتس تُہنٛدِس رٲچھ۔ از تہِ چھِ بدکٲری گژھان، کٔمۍ سُنٛد تام بچہٕ آسان، یِوان کٔمِس تام بِچارس، کٔمِس تام یِوان وارِ کھالنہٕ۔ نبی علیہ السلام دوٚپ، نہ، یُس نو مولوٗد آسہِ، یُس زا بچہٕ آسہِ، أمۍ سُنٛد یُس نسب آسہِ، یہِ گژھِ محفوٗظ روزُن۔ یہِ بچہٕ گژھِ منسوٗب تٔمۍ سٕے کُن گژھُن، ییٚمہِ سٕنٛدِ نُطفہٕ یہِ بچہٕ زاو۔ گوٚو، اتھ تہِ دیُت تحفظ رسول کریم صلی اللہ علیہ وسلم أتھۍ موقعس پٮ۪ٹھ۔ امہِ پتہٕ فرمووُکھ، بچہٕ چھُ تٔمۍ سٕے کُن منسوٗب، والولد للفراش، ییٚمہِ سٕنٛدِس بسترس پٮ۪ٹھ سُہ زیٚیہِ۔ اور امہِ پتہٕ فرمووُکھ، وللعاہر الحجر، یُس بدکٲری کرِ، سُہ کٔرۍزیون رجم۔ تٔمِس لگٲوزیو کنہِ، سُہ کٔرۍزیون رجم یُس بدکٲری کرِ۔ امہِ پتہٕ فرموو نبی علیہ الصلوۃ والسلام أتھۍ خطبہ حجۃ الوداع کِس موقعس پٮ۪ٹھ، فرمووُکھ، لوٗکو، تۄہہِ چھُو خاندارنٮ۪ن ہٕنٛدۍ کینٛہہ حق، اور زنٮ۪ن آو وننہٕ، تۄہہِ تہِ چھُو خاندارن ہٕنٛدۍ کینٛہہ حق۔ تُہۍ وٕچھِو جامع کوٗتاہ چھُ یہِ خطبہٕ، تمام چیٖز چھِ اتھ اندر بیان آمٕتۍ کرنہٕ۔ معاشرٕکۍ بٔڑۍ بٔڑۍ مسٲیِل یِم چھِ تِم آیہِ اتھ منٛز حل کرنہٕ، تِم آیہِ اتھ منٛز ایڈریس کرنہٕ۔ زنٮ۪ن آو وننہٕ تۄہہِ چھُو مردن ہٕنٛدۍ کینٛہہ حق، مردن آو وننہٕ تۄہہِ تہِ چھُو زنٮ۪ن ہٕنٛدۍ کینٛہہ حق۔ جاہلیتس منٛز اوس مرد گرواجنہِ صرف نوکرٲنۍ سمجھان، یہِ اوس أمِس خادمہ سمجھان۔ دورِ جاہلیتس منٛز مرد اوس پننہِ گرواجہِ سۭتۍ ییٖژاہ زیادتی کران، اگر کُنہِ ساتہٕ مرد قرض انہِ ہا تُلِتھ، پتہٕ وسہِ ہا نہٕ أمِس یہِ قرض نکھٕ، یہِ اوس گِروی تھاوان قرض دارس نِش پننہِ گرواجنہِ۔ یہِ اوس حال دورِ جاہلیتس منٛز۔ نبی کریم صلی اللہ علیہ وسلم فرموو اتھ موقعس پٮ۪ٹھ لوٗکن، فاتقوا اللہ فی النساء۔ لوٗکو، پننٮ۪ن گرواجنٮ۪ن ہٕنٛدِس معاملس منٛز کھوٗژِو حضرت رب العالمینس۔ فإنکم أخذتموهن بأمان اللہ۔ تُہۍ چھِوکھ تِم پننِس نکاحس منٛز انان رۄب سُنٛد امان ہٮ۪تھ۔ اور تُہۍ چھِو تِہُنٛد ستر پانس پٮ۪ٹھ حلال کران نکاح ذٔریعہٕ۔ تُہۍ چھِو نکاح ذٔریعہٕ تِہُنٛد ستر پانس پٮ۪ٹھ حلال کران۔ تۄہہِ چھُو تِمن زنٮ۪ن ہٕنٛدۍ کینٛہہ حق۔ تِمن حقن منٛز چھُ بوٚڑ حق یہِ، نمبر 1، تِہنٛدِ خٲطرٕ نان و نفقہٕ، نمبر 2، یہِ پانس لٲگِو تہِ لٲگۍزیو تِمن تہِ۔ یعنی یہِ پانہٕ کھیٚیِو تہِ کھیٚزیوکھ تِم تہِ، یہِ پانہٕ چیٚیِو تہِ چیٚزیوکھ تِم تہِ، اور تہِ اگر پانس أنِو نوٚو پوشاک، تِمن تہِ أنۍزیو نوٚو پوشاک۔ بیٚیہِ چھُ نبی علیہ الصلوۃ والسلام فرماوان اتھ موقعس پٮ۪ٹھ، پننٮ۪ن گرواجن سۭتۍ کٔرۍزیو معروف طریقہٕ اختیار۔ اور زنٮ۪ن تہِ آو وننہٕ، تۄہہِ تہِ چھُو خاندارن ہٕنٛدۍ حق کینٛہہ، تِمو حقو منٛز چھُ بوٚڑ حق یہِ، تُہۍ کٔرۍزیو پننِس عزتس تہٕ عفتس رٲچھ۔ اگر کٲنٛسہِ شخصہٕ سُنٛد تُہُنٛد گرٕ یُن ناگوار چھُ گُزران تُہنٛدِس خاندارس، تٔمِس شخصس ٲسۍزیو نہٕ پنُن گرٕ دِوان یِنہٕ۔ تُہۍ شخصس ٲسۍزیو نہٕ پنُن گرٕ دِوان یِنہٕ کینٛہہ۔ پنُن بستر تھٲیزیو پاک، پنٕنۍ تنہٲیی تھٲیزیو پاک پننِس خاندار سٕنٛدِ خٲطرٕ۔ گوٚو خاندارس تہِ آو وننہٕ، ژےٚ کٕم ذمہٕ دٲری چھِ، خاندارنہِ تہِ آو وننہٕ، ژےٚ کۄس بٔڑ ذمہٕ دٲری، ژےٚ کۄس بٔڑ ذمہٕ دٲری چھِ۔ یہِ تہِ آو أتھۍ خطبہ حجۃ الوداع کِس موقعس پٮ۪ٹھ بیان کرنہٕ۔ امہِ پتہٕ کینٛہہ ٲخری کتھٕ، تتھ منٛز ٲس اکھ کتھ یہِ تہِ، مےٚ پتہٕ گٔژھِو نہٕ گُمراہ کینٛہہ، مےٚ بعد گٔژھِو نہٕ گُمراہ کینٛہہ۔ بہٕ چھُسو تۄہہِ نِش زٕ مضبوٗط چیٖز ترٛاوان۔ اگر یِم تُہۍ مضبوٗطی سان رٔٹِو، زٕہٕنۍ گٔژھِو نہٕ گُمراہ۔ وقد ترکت فیکم ما لن تضلوا بعدہ ان اعتصمتم بہ کتاب اللہ۔ بہٕ چھُسو رۄب سٕنٛز یہِ کِتاب تۄہہِ نِش ترٛاوان۔ بیٚیِس رِوایتَس منٛز، بہٕ چھُسو زٕ چیٖز، زٕ گوٚبۍ چیٖز ترٛاوان۔ اکھ رۄب سٕنٛز کِتاب، بیٚیہِ رسوٗلِ کریٖم سُنٛد سُنت صلی اللہ علیہ وسلم۔ اور بیٚیِس رِوایتَس منٛز، بہٕ چھُسو زٕ گوٚبۍ چیٖز ترٛاوان۔ اکھ رۄب سٕنٛز کِتاب، بیٚیہِ چھُسو بہٕ اہلِ بیتن ہٕنٛز عترت ترٛاوان۔ یِم چھِ سٲری حدیث، چونکہ ییٚمہِ ساتہٕ یِم جمع کرو، نبی علیہ الصلوۃ والسلام چھِ مختلف موقعن پٮ۪ٹھ مختلف چیٖز کران بیان۔ اتٮ۪ن فرموو، بہٕ چھُسو زٕ گوٚبۍ چیٖز ترٛاوان، کِتاب تہٕ پنُن سُنت۔ مضبوٗطی سان رٔٹۍزیوکھ یِم دۄنوَے چیٖز، تۄہہِ ہیٚکہِ نہٕ گُمراہ کٔرِتھ، تۄہہِ ہیٚکہِ نہٕ کٕہٕنۍ گُمراہ کٔرِتھ۔ گوٚو اتھ موقعس پٮ۪ٹھ دِتُکھ اسہِ حُکُم، تُہۍ رٔٹۍزیو کِتاب و سُنت، تُہۍ رٔٹۍزیو کِتاب و سُنت۔ بُزرگن ہُنٛد طریٖقہٕ نہٕ کینٛہہ، پننٮ۪ن آبا و اجدادن ہُنٛد طریٖقہٕ نہٕ کینٛہہ، فلٲنِس تہٕ فلٲنِس امام سُنٛد طریٖقہٕ نہٕ کینٛہہ۔ تُہۍ رٔٹۍزیو اَکوے طریٖقہٕ، یُس طریٖقہٕ ترٛٲوِتھ گوٚو کائناتُک امام اعظم محمد رسول اللہ۔ سُہ طریٖقہٕ چھُ کِتاب و سُنتُک طریٖقہٕ۔ بیٛاکھ نصیحت کٔرٕکھ اتھ موقعس پٮ۪ٹھ، فرمووُکھ، صحابو، میانہِ دُنیا منٛز نیرنہٕ پتہٕ نسا گٔژھِو نہٕ کٲفِر کینٛہہ، یعنی کُفر کٔرِو میانہِ دُنیا منٛز نیرنہٕ پتہٕ۔ کیازِ حدیث چھُ، ییٚمہِ ساتہٕ فتنُک دور آسہِ نا، یہِ فتنُک دور لپیٹہِ واریاہن پننِس آغوشس منٛز۔ یہِ لپیٹہِ واریاہن پانس سۭتۍ۔ صُبحن آسہِ مُسلمان آسان، شامن آسہِ کٲفِر، شامن آسہِ مومِن آسان، صُبحن آسہِ کٲفِر آسان۔ یہِ آسہِ فتنن ہٕنٛز نوعیت۔ نبی علیہ السلام فرموو، مےٚ پتہٕ گٔژھِو نہٕ گُمراہ، گٔژھِو نہٕ کینٛہہ۔ مےٚ پتہٕ ییٚمہِ ساتہٕ گُمراہ گٔژھِو، یضرب بعضکم رقاب بعض، أکِس اکھ لٲیِو گِریبانس تھپھ، أکِس اکھ لٲیِو نالس تھپھ، لڑٲے تہٕ جھگڑٕ کٔرِو شروع۔ یہِ نا مےٚ پتہٕ کٲفِر گٔژھِو، یہِ نا مےٚ پتہٕ گُمراہ گٔژھِو، اتھ کٔر نبی علیہ الصلوۃ والسلامو اسہِ ممانعت۔ تُہۍ کیٛاہ لگٲیِو أکِس اکھ میانہِ دُنیا منٛز نیرنہٕ پتہٕ نالس تھپھ؟ آز وٕچھِو ماحول کیٛاہ چھُ۔ فلٲنۍ مسجد ہُنٛد نفر ہیٚکہِ نہٕ سانہِ مسجد منٛز یِتھٕے، سانہِ مسجد ہُنٛد نفر ہیٚکہِ نہٕ تتھ مسجد منٛز گٔژھتھٕے۔ کیٛازِ سا؟ ہُہ دپان، نہ حظ، مےٚ گٔے پنٕنۍ مسلک پرستی، ییٚتہِ گٔے پنٕنۍ مسلک پرستی، ہُتہِ گٔے پنٕنۍ جماعت پرستی، ییٚتہِ گٔے پنٕنۍ جماعت پرستی۔ سٲنۍ اصل شناخت یۄس ٲس، سۄ گٔے مشرفٕے۔ سٲنۍ اصل شناخت ٲس، وانا اول المسلمین۔ أسۍ ٲسۍ گۄڈٕ مُسلمان۔ اَسہِ ترٛٲو پنٕنۍ صحیح شناخت۔ أڑۍ بنے فلٲنۍ، أڑۍ بنے تبلیغی، أڑۍ گٔے جمٲعتی، أڑۍ گٔے کیٛاہ تام، أڑۍ گٔے کیٛاہ تام۔ اصل شناخت ترٛٲو اَسہِ مُسلمان۔ اصل شناخت سٲنۍ چھِ، أسۍ چھِ مُسلمان۔ اَسہِ دبٲو أکِس اکھ سٕنٛز گردن، مسجدن منٛز گٔے لڑایہِ، صفن پٮ۪ٹھ گٔے لڑایہِ، نمازن پٮ۪ٹھ گٔے لڑایہِ، عیٖد گاہن منٛز گٔے لڑایہِ۔ اکھ جاے ؤنِو تُہۍ سا، ییٚتٮ۪ن مُسلمانو پانہٕ ؤنۍ لڑٲے ژوٚل۔ مسجدن منٛز تہِ گٔے لڑایہِ، کانٛگڑِ لایکھ أکِس بیٚیِس، عیٖد گاہن منٛز گٔے لڑایہِ، نمازن پٮ۪ٹھ گٔے لڑایہِ، جمعہ خطبن پٮ۪ٹھ گٔے لڑایہِ، اجتماعاتن پٮ۪ٹھ گٔے لڑایہِ، حتیٰ کہِ مسجد منٛز لگایکھ تھاپڑِ أکِس اکھ۔ اکھ مولوی بیٚیِس مولویس لیٚکھٕ ژاران، اکھ واز خان بیٚیِس واز خانس مخالفت کران، اکھ أکۍ سُنٛد غیبت کران، اکھ أکۍ سٕنٛز چُغلی کھٮ۪وان، اکھ أکۍ سٕنٛز وناونی کران۔ یہِ چھا دیٖن؟ یی ہیٚچھنٲویا محمد عربی صلی اللہ علیہ وسلم؟ اختلاف راے ہیٚکہِ ٲسِتھ، مگر یہِ اختلاف گژھِ علمی بُنیادن پٮ۪ٹھ آسُن۔ ییٚتہِ چھُ اختلاف کتھ بُنیادس پٮ۪ٹھ؟ مسلکی بُنیادن پٮ۪ٹھ، جمٲعتی بُنیادن پٮ۪ٹھ۔ اوے چھُ جھگڑٕ گژھان، لڑٲے گژھان۔ زٕ صاحب چھِ کتھ کران پانہٕ ؤنۍ، اگر یہِ کتھ علمی بُنیادس پٮ۪ٹھ آسہِ، یہِ گوٚو الحمدللہ ٹھیٖک۔ مگر یہِ کتھ چھنہٕ علمی بُنیادس پٮ۪ٹھ آسان کینٛہہ۔ ہُمِس تہِ پنٕنۍ جہالت آسان ہاوٕنۍ، ییٚمِس تہِ پنٕنۍ جہالت آسان ہاوٕنۍ۔ عوام چھُ منٛزس گژھان منتشر، دپان، ہے، حقس پٮ۪ٹھ کُس چھُ؟ أسۍ گٔے وۄنۍ یِم عام بِچار عامی چھِ، تِم دپان، ہے، أسۍ گٔے پاگل، حقس پٮ۪ٹھ کُس؟ ہُہ تہِ ونان، بہٕ چھُس قرآن تہٕ سنت ونان، یہِ تہِ ونان، بہٕ چھُس قرآن تہٕ سنت ونان۔ صحیح کُس ونان، اسہِ ؤنۍ تو خۄدارا۔ حالت چھِ یہِ مُسلمانن ہٕنٛز، لُکھ گٔے متنفر کتاب و سنت نِشی، دیٖنہٕ نِشی کٔرۍ أسۍ لُکھ متنفر۔ اجتماع آسہِ، لُکھ چھِنہٕ وۄنۍ یِوان بوزنہِ تہِ کِہیٖنۍ۔ جمعہ خطبہٕ چھُ آز۔ یہِ چھُسو بہٕ تۄہہِ نوگام کٮ۪ن وَنان، مےٚ چھُنہٕ تُہُنٛد شوق، تُہۍ ییٖہُو نہ تہٕ بوٗزِو نہ ییٚتٮ۪ن جمع غفیٖر آسہِ نہٕ۔ اکھ نفر آسہِ مےٚ برونٛہہ کنہِ، مےٚ چھُ رۄب سُنٛد قسم، رۄب چھُسن گواہ ٹھہرٲوِتھ ونان۔ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ مےٚ واز ییٚتٮ۪ن 1000 پوٚر، 500 پوٚر، تٔمِس أکِس تہِ پَرٕ تِتھے پٲٹھۍ واز۔ کیازِ بہٕ چھُس تبلیغ کران رۄب سٕنٛدِ رضا باپتھ، تُہۍ خۄش کرنہٕ باپتھ نہٕ۔ نہ چھُ مےٚ یہِ مقصد کہِ تُہۍ گٔژھِو خۄش گژھٕنۍ یا رٲضۍ گژھٕنۍ۔ متہٕ گٔژھتو، مےٚ چھُ حق ونُن تۄہہِ، تُہۍ مٲنۍتو متہٕ مٲنۍتو، خۄش گٔژھتو متہٕ گٔژھتو، رٲضۍ گٔژھتو ناراض گٔژھتو، مےٚ چھَنہٕ کٕہٕنۍ فرق اَمِچ۔ آز چھُ جمعہُک خطبہٕ، 12:45 چھُو تُہۍ نٮ۪مازِ اژان، 12:45۔ تُہۍ چھِو متنفر گٔمٕتۍ دیٖنہٕ نِش۔ تُہۍ چھِو نہٕ وۄنۍ دیٖن بوزُن پسنٛد کران، تُہۍ چھِو گۄبیمٕتۍ وۄنۍ دیٖن بوٗزۍ بوٗزۍ۔ تۄہہِ چھُنہٕ شاید وۄنۍ مزید دیٖن بوزنٕچ ضروٗرت، کِہیٖنۍ چھُو نہٕ تۄہہِ دیٖن بوزنٕچ ضروٗرت۔ یتھ مسجد منٛز آسن نفرس 400 وٕنکیٚس نٮ۪مازِ، کٔژن تام گِنے چُنے افرادن چھِ کلس پٮ۪ٹھ ٹوٗپۍ۔ یہِ چھا جمعہُک اہتمام؟ تُہۍ چھِو زڑ نکھٕ والنہٕ یِوان، تُہۍ چھِو مذاق کرنہٕ یِوان، تُہۍ چھِو رۄبس دھوکہٕ دِنہٕ یِوان، تُہۍ چھِو رۄبس فریب دِنہٕ یِوان۔ بہٕ اوسُس ژوٗرِم نفر یُس یتھ مسجدِ منٛز ژاو۔ تۄہہِ منٛز کۭتیاہ شوقیٖن ٲسۍ یِم دَپن، أسۍ کرہاو اوٗنٹ سٕنٛز قۄربٲنی ہُنٛد ثواب آز حٲصِل، گایہِ ہٕنٛدِ قۄربٲنی ہُنٛد ثواب حٲصِل؟ پرٛٮ۪تھ ہفتس منٛز ہیٚکِو تُہۍ جمعہ کِس موقعس پٮ۪ٹھ گایہِ ہٕنٛدِ قۄربٲنی ہُنٛد ثواب حٲصِل کٔرِتھ، اوٗنٹ سٕنٛدِ قۄربٲنی ہُنٛد ثواب حٲصِل کٔرِتھ، کٹہٕ سٕنٛدِ قۄربٲنی ہُنٛد ثواب حٲصِل کٔرِتھ، کۄکرٕ سٕنٛدِ قۄربٲنی ہُنٛد ثواب حٲصِل کٔرِتھ، ٹھُلہٕ کہِ قۄربٲنی ہُنٛد ثواب حٲصِل کٔرِتھ۔ تۄہہِ نَے شوق تہٕ ذوقٕے چھُو، ٹوٗپۍ چھَو نہٕ تۄہہِ کلس پٮ۪ٹھ۔ تُہۍ چھِو مذاق کرنہٕ یِوان، فریب دِنہٕ یِوان رۄبس۔ رۄبس چھُ پتہ کُس چھُ اخلاص سان یِوان، کُس چھُ مےٚ فریب دِنہِ۔ رۄب چھُنہ زانان، رۄب چھا بے خبر؟ اسہِ تہِ چھُ الحمدللہ یہِ چیٖز تران فِکرِ، تُہۍ ییٚمہِ ساتہٕ اندر چھِو اژان، تۄہہِ کوٗتاہ کایُن چھُ آسان، یہِ چھِ أسۍ تہِ سمجھان، یہِ چھُ اسہِ تہِ فِکرِ تران۔ میانیو عزیٖزو، جمعہُک کٔرِو اہتمام، سُلہِ سُلہِ یِیِو مسجد، مہ گوٚبرِو دیٖن بوزان بوزان۔ تُہۍ تھٔکوا دیٖن بوٗزۍ بوٗزۍ؟ رسول کریٖمو فرموو اتھ موقعس پٮ۪ٹھ، فرموو، مےٚ پتہٕ نسا گٔژھِو نہٕ کٲفِر، أکِس اکھ لگٲیِو نالس تھپھ، أکِس اکھ سۭتۍ کٔرِو لڑٲے تہٕ جھگڑٕ، نہ، بٲے بٲے بٔنِتھ روٗزِو۔ یہِ کوٚرُکھ حجۃ الوداع کِس خطبس منٛز بیان۔ ٲخری کتھ، فرمووُکھ، دعوتِ دیٖنُک یہِ سلسلہٕ تھٲیزیو جٲری۔ واللہ چھُ یِہوٚے اکھ سُہ نۄقطہٕ یُس مجبوٗر چھُ وٕنکیٚس کران اسہِ تۄہہِ دعوتِ دیٖن دِنس۔ نتہٕ چھِ أسۍ تُہنٛدِ کھۄتہٕ بٔڑۍ الحمدللہ زٔمیٖندار، تُہنٛدِ کھۄتہٕ اصل آسن وٲلۍ، تُہنٛدِ کھۄتہٕ زیادٕ رۄبن الحمدللہ صلٲحیت تہِ دِژمٕژ، پرٛٮ۪تھ لحاظہٕ رۄبن نوٲزمٕتۍ۔ مگر یہِ نۄقطہٕ ییٚتٮ۪ن محمد عربیو فرموو صلی اللہ علیہ وسلم، الا لیبلغ الشاہد الغائب۔ یہِ میٲنۍ دعوت، یہِ میون پیغام واتنٲیزیو تِمن تام یِم نہٕ ییٚتٮ۪ن موجود چھِ۔ امہِ فرمان مطابق ترٲو نبی علیہ الصلوۃ والسلامو یہِ اجتماعی ذمہ دٲری اُمت کٮ۪ن شانن پٮ۪ٹھ۔ اُمتُک پرٛٮ۪تھ کانٛہہ فرد چھُ ذمہ دار۔ اگر اکٲے آیت پتہ چھو، یہِ واتنٲیِو بیٚیِس تام۔ مےٚ چھےٚ ویٖرِ پٮ۪ٹھ یور کھسٕنۍ مجبوٗری، 30 کِلوٗمیٖٹر ژٔٹِتھ پرٕ بہٕ تۄہہِ واز۔ واللہ چھُ یہِ اکھ رسول کریم صلی اللہ علیہ وسلم سُنٛد فرمان چھُ گرن منٛز کڑان نٮ۪بر اَسہِ۔ بہٕ چھُس دپان اللہ تعالیٰ گژھِ پگاہ بیزار، دپہِ تۄہہِ ٲسوٕ دیٖنٕچ تھوڑا بہت کینٛہہ خبر، معموٗلی 0.0 کینٛہہ پٔرسنٹ ٲسوٕ دیٖنٕچ پتہ، یہِ میون دیٖن کیازِ واتنووُ نہٕ بیٚین تام؟ أسۍ ییٚلہِ ویٖرِ پٮ۪ٹھ ساڑٕ کاہ یِمو مسجد منٛز، تُہۍ یِیِو نہٕ نوگامٕکۍ ٲسِتھ 1 بجہِ تام مسجد منٛز۔ یہِ چھُ شرمہِ ہُنٛد مقام تُہنٛدِ خٲطرٕ۔ دعوتِ دیٖنُک یہِ سلسلہٕ تھٲیزیو جٲری، یہِ رُکٲیزیو نہٕ۔ أسۍ روزو پران، أسۍ روزو بانگ دِوان، أسۍ روزو کتاب و سنت ونان۔ پتہٕ تُہۍ بوٗزتو یا متہٕ بوٗزتو، تُہۍ ییٖتو سُلہِ یا متہٕ ییٖتو، مےٚ چھُنہٕ کانٛہہ اَمہِ سۭتۍ فرق پٮ۪وان۔ رۄب دِیِن بوٗزِتھ عمل کرنُک توفیق۔ یہِ اوس مختصر خلاصہٕ خطبہ حجۃ الوداعُک۔ اللہ تعالیٰ تھٲینو سلامت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔